وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وما خلقت الجن والإنس إلا ليعبدون. وقال الله تعالى في مقام آخر: ولقد ذرأنا لجهنم كثيرا من الجن والإنس، لهم قلوب لا يفقهون بها، ولهم أعين لا يبصرون بها، ولهم آذان لا يسمعون بها، أولئك كالأنعام بل هم أضل، أولئك هم الغافلون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وافتح لنا وافتح لهم فتحا قريبا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم اجعلنا من التوابين، واجعلنا من المتطهرين، واجعلنا من عبادك الصالحين، واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس سردار و سربراہ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ جمعہُک موقعہٕ لایو کرُن، پنُن ثواب اجر کم کرُن، یہِ چھُنہٕ مسلمان سٕنٛدِ خٲطرٕ زیبا۔ لہذا یِم تہِ لایو کٔرِتھ چھِ، تِم کرن بند۔ یہِ چھُنہٕ کُنہِ تہِ صوٗرتس اندر تُہنٛدِ خٲطرٕ زیبا تہٕ شایع۔ أسۍ گٔے اکہِ خاص رٮ۪تہٕ کیو خاص دۄہو ہٕنٛدیو اعمال صالحاتو سۭتۍ مشرف تہٕ منور بفضل اللہ تعالیٰ۔ اسہِ کٔر ماہِ ذی الحجہ کٮ۪ن گۄڈنِکٮ۪ن 10 دۄہن تہٕ ایام تشریقن اندر تِمن عباداتن ہُنٛد اہتمام، یِم مطلوب چھِ مسلمانس نِش۔ اللہ تعالیٰ سٕنٛدِ تائید و نصرت سۭتۍ دعا کرو اللہ تعالیٰ ہس کُن، یِم سانہِ سارے عبادت کٔرِن پننہِ دربارٕ قبول رب کائنات۔ یور یِنہٕ والٮ۪ن ہٕنٛدۍ ہم تہٕ غم کٔرِن دوٗر پروردگار۔ ییٚمہِ بستی ہٕنٛدٮ۪ن بیمارن، مجلس ہٕنٛدٮ۪ن بیمارن تہٕ عالمِ اسلام کٮ۪ن بیمارن کٔرِن شفائے دائمہ، شفائے عاجلہ، شفائے کاملہ۔ سانٮ۪ن باغاتن، سٲنِس فصلس، سٲنِس تجارتس، سٲنِس کارٕبارس، سانٮ۪ن زمیٖندارن، اتھٕ مزوٗرن، نرِ مزوٗرن، یِمن سارنٕے کٔرِن پننہِ ڈیرٕ سیر پروردگار۔ طلباء تہٕ طالباتن کٔرِن کامیاب پروردگار۔ بالغ کورٮ۪ن سوٗزِن نیک جوڑٕ پروردگار۔ بالغ گوٚبرن تہِ کٔرِن نیک جوڑٕ عطا پروردگار۔ یِم أسۍ پنٕنۍ طمع ہٮ۪تھ آمٕتۍ از جمعہ کِس موقعس پٮ۪ٹھ، تِم طمع أنِن جمع پروردگار۔ سانہِ وِرگٔمژِ تہٕ ملت چہِ وِرگٔمژِ نایہِ دِیِن تار پروردگار۔ آمین۔ جمعہ کِس خاص موقعس پٮ۪ٹھ چھِ أسۍ أکِس تاریخی بستی تہٕ تاریخی مسجد منٛز وٕنکیٚنس حاضر، یتھ بستی پنٕنۍ اکھ پہچان، پنٕنۍ اکھ آیڈنٹٹی، یتھ مسجد پنٕنۍ اکھ شناخت تہٕ پنٕنۍ اکھ ہسٹری اکھ۔ اللہ تعالیٰ ہن چھِ أسۍ پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ زندگی ہُنٛد ژونٛگ روشن لبن والٮ۪ن منٛز وُنہِ تھٲمٕتۍ۔ تۄہہِ سارنٕے آسہِ معلوم، راتھ ٲسۍ قریباً 250 مسافر، یِم پننِس پننِس مشنس پٮ۪ٹھ ٲسۍ، پننِس منزلِ مقصودس کُن رواں تہٕ دواں۔ تِمن اوس نہٕ معلوم احمد آبادس اندر ییٚمہِ ساتہٕ جہاز وتھِ، یہِ آسہِ سانہِ زندگی ہُنٛد ٲخری سفر۔ مگر أسۍ کٔرۍ اللہ تعالیٰ ہن زندٕ آسنٕکہِ حیثیت وٕنکیٚنس پننِس گرس اندر جمع۔ جمع کیازِ کٔرِن؟ تاکہ أسۍ لبو سُہ مقصد، ییٚمہِ مقصد خٲطرٕ أسۍ بحیثیت بندٕ چھِ پٲدٕ کٔرمٕتۍ ربِ کائناتن، تاکہ أسۍ کرو نازل کردٕ ہدایاتو تہٕ ارشاداتو مطابق پنٕنۍ مطلوب زندگی بسر، ییٚمہِ خٲطرٕ أسۍ اللہ تعالیٰ ہن اشرف المخلوقات حیثیت یتھ دُنیاہس اندر چھِ پٲدٕ کٔرمٕتۍ۔ رب چھُ سمجھاوان در سورہ مومنون آیت نمبر 115، 115 منٛز، افحسبتم انما خلقناکم عبثا۔ کیٛاہ ژےٚ زِندٕ روزن وٲلِس ما خیال تہٕ گُمان، ژےٚ جوانس تہٕ کارٕبٲرِس ما خیال تہٕ گُمان، ژےٚ مُلٲزمس تہٕ پٔریٖنس تہٕ میٲنۍ پٲٹھۍ طالبہِ علمس ما خیال، بہٕ چھُس رب العالمینن عبث پٲدٕ کوٚرمُت، فضوٗل پٲدٕ کوٚرمُت، بے فٲیدٕ پٲدٕ کوٚرمُت، وداؤٹ اینی پرپز پٲدٕ کوٚرمُت۔ ژٕ ما چھُکھ شاید سمجھان میانہِ زندگی ہُنٛد مقصد چھُ تأکلون وتشربون وتمرحون وتتمتعون بلذات الدنیا؟ ژےٚ ما چھُ پننہِ جایہِ خیال بہٕ چھُس دُنیاہس منٛز کھٮ۪نہٕ خٲطرٕ، چٮ۪نہٕ خٲطرٕ، آرام خٲطرٕ، متاع خٲطرٕ، دُنیٲیی لحظات و لمحاتن اندر پٲدٕ کرنہٕ آمُت؟ یُتھ نہٕ ژےٚ یہِ خیال آسی، تیٚلہِ پٔرۍ زِ سورہ قیامہ، آیت نمبر 36، أیحسب الإنسان أن يترك سدى۔ أمِس انسانس ما خیال، یِتھ پٲٹھۍ تِم اوٗنٹ چھِ یِوان آوارٕ یَلہٕ ترٛاونہٕ، جن کا کوئی باز پرس نہیں ہوتا ہے، جن کو کوئی ساتھ نہیں رہتا ہے، جو جہاں جانا چاہے وہاں وہ جا سکتے ہیں۔ آپ کو ایسی زندگی عطا نہیں کی گئی ہے۔ آپ کی زندگی کے پیچھے ایک بہت بڑا مقصد کارفرما ہے۔ آپ کی زندگی جو آپ کو 60 سالہ اور 70 سالہ اور 80 سالہ یا اس سے کم زیادہ عطا کی گئی ہے، اس کے پیچھے جو مقصد کارفرما ہے، اس مقصد کو سمجھنے کے لیے چاہے جمعہ، چاہے کوئی اجتماع، چاہے درس قرآن کی کوئی مجلس ہو، درس حدیث کی کوئی مجلس ہوتی ہے، ان تمام لحظات و لمحات میں انسان کو اسی مقصد سے بہرہ مند کیا جاتا ہے، ییٚمہِ مقصد خٲطرٕ یہِ انسان چھُ آمُت پٲدٕ کرنہٕ۔ سُہ مقصد سمجھاونہٕ خٲطرٕ چھُ ربن آسمٲنی کتاب کرِمٕژ نٲزِل، یِمن أسۍ ونان چھِ کتبہائے آسمٲنی۔ یِہوٚے مقصد سمجھاونہٕ خٲطرٕ چھُ ربن مسلمانن منٛز اکھ چُنیدٕ جماعت کٔرمٕژ منتخب، یِمن أسۍ ونان چھِ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین۔ یِم کتاب پکار پکار کے آپ کو اور مجھے سمجھاتی رہی، کہتی رہی کہ ژٕ کمہِ اہم مقصد خٲطرٕ چھُکھ آمُت پٲدٕ کرنہٕ۔ اگر نہٕ سُہ مقصد زندگی اندر حٲصِل گوٚو، اگر صرف زینُن مینُن، تولُن خرچاوُن، کھیوٚن چیوٚن، آرام اوس، اگر تمہِ مقصد نِش بعید ٲسۍ میٲنۍ تہٕ چٲنۍ لمحات، تیٚلہِ چھِ یِہوٚے کتاب سمجھاوان در سورہ اعراف، آیت نمبر 179، وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ۔ بیٚیہِ بے شک واریاہ تعداد چھُ اَسہِ جِنو منٛز تہٕ اِنسانو منٛز جہنم خٲطرٕ پٲدٕ کوٚرمُت۔ رۄبا، یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن نجات، بوزن والٮ۪ن نجات، سانٮ۪ن اولادن نجات۔ اسہِ کر جنت الفردوسس اندر جاے۔ اسہِ پٔر فجر نماز، وۄنۍ چھُ جمعہ کِس موقعس پٮ۪ٹھ فجر پٔرِتھ ییٚتہِ اسہِ آیت الکرسی پٔر، فجر پٔرِتھ ییٚتہِ اسہِ سبحان اللہ 33 لٹہِ یا 100 لٹہِ پوٚر، فجر پٔرِتھ ییٚتہِ اسہِ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر 10 لٹہِ یا 100 لٹہِ پوٚر، فجر پٔرِتھ پٔر اسہِ ترٛیٚیہِ ترٛیٚیہِ لٹہِ اللہم انی اسألک الجنۃ و اعوذ بک من النار، مسنون کلمات۔ فجر تہٕ مغرب پٔرِتھ چھِ أسۍ مسنون کلماتن منٛز ہیٚچھناونہٕ آمٕتۍ۔ ترٛیٚیہِ لٹہِ ٲسۍزیو رۄبس منٛگان، اللہم انی اسألک الجنۃ و اعوذ بک من النار۔ وۄنۍ پرو برابر ترٛیٚیہِ لٹہِ، اللہم انی اسألک الجنۃ و اعوذ بک من النار۔ ییٚلہِ ژٕ ترٛیٚیہِ لٹہِ چھُکھ پران، پروردگارا، مےٚ کر جنت عطا۔ جنتس چھُ دِوان قوت گویٲیی پروردگار۔ جنت چھُ چانہِ بدل تہٕ میانہِ بدل کران بارگاہ الہیس اندر زارہ پار۔ دپان چھُس یارِ پٲریُک، دپان چھُس تحصیل یارِ پٲریُک، ضلع کُلگامیُک، ضلع اسلام آبادُک، سرینگرُک، پلوامِک تہِ چھِ مےٚ نظرِ گژھان، پلوامِک، بڈگامِک، بارہمولہٕکۍ، اطراف اکنافو پٮ۪ٹھ یِنہٕ والیو مسلمانو مۄنگٕے فجرٕ پتہٕ مغرب پتہٕ، اللهم إني أسألك الجنة، بہٕ جنت چھُس یِہنٛدِ بدل کران زارٕ پار۔ اللهم أدخله الجنة، پروردگار، یہِ منگن وول کٔرزن جنتس منٛز دٲخل۔ ییٚلہِ ژٕ منگان چھِہس، وأجرني من النار، یہِ جہنم چھُ منگان، دپان چھُس بہٕ چھُس أمۍ سٕنٛدِ بدل کران زارٕ پار، اللهم أجره من النار۔ پروردگار، ییٚمۍ یہِ ترٛیٚیہِ لٹہِ مۄنگ یہِ فجرٕ پتہٕ جہنم نِش نجات، أمِس دیٖزِ جہنم کہِ نارٕ نِش نجات۔ کامیٲبی چھےٚ نا یِہوٚے؟ کامرٲنی چھےٚ نا یِہوٚے؟ دُکان چھُنا غٲرن؟ ایگریکلچر لینڈ چھُنا غٲرن؟ اسرائیل چھُنا 78% ایگریکلچر کران پننہِ مُلکہٕ منٛز حٲصِل؟ یوٗتاہ لۄکُٹ مُلک آسنہٕ پتہٕ 78% ایگریکلچر، زراعت چھُ اسرائیلس حٲصِل گژھان پننہِ مُلکہٕ اندر۔ وٲحد 210 ممالکو منٛز اکھ مُلک، یِمن قریباً 60% غذا چھُ حٲصِل گژھان پننہِ مُلکہٕ اندر۔ مگر سانہِ خٲطرٕ ما چھُ یہِ معیار؟ سانہِ خٲطرٕ چھُ معیار، فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع۔ کامیٲبی میج تٔمِس یُس جہنم کہِ نارٕ نِش آو بچاو، یُس جنتس اندر آو دٲخل کرنہٕ۔ فقد فاز، یہِ چھُ فعل ماضیس پٮ۪ٹھ لفظِ کتھ۔ He has been succeed۔ اکھ گوٚو he will be success، بیٛاکھ گوٚو he has been succeed۔ سُہ گوٚو کامیاب، ییٚمِس اللہ تعالیٰ ہن نارِ جہنم نِش دیُت، ییٚمِس اللہ تعالیٰ ہن جنتس اندر دِژ جاے، سُہ گوٚو کامیاب۔ مگر رب فرماوان، ولقد ذرأنا لجهنم كثيرا من الجن والإنس۔ وَن حض یِمن جنن تہٕ انسانن، تۄہہِ منٛز چھِ کثرت تعداد آمُت پٲدٕ کرنہٕ۔ کمہِ خٲطرٕ؟ جہنم خٲطرٕ۔ وجہ؟ قرآن چھُ ونان مےٚ پٮ۪ٹھ کٔرِو غور۔ قرآن چھُ ونان مےٚ پٮ۪ٹھ کٔرِو تدبر۔ قرآن چھُ ونان مےٚ بوزنہٕ وِزِ تھٲیِو أچھ مُژرٲیِتھ۔ قرآن چھُ ونان مےٚ بوزنہٕ وِزِ تھٲیِو کن مےٚ کُن۔ قرآن چھُ ونان زامنہِ مہٕ کٔرِو کینٛہہ۔ إن في ذلك لعبرة۔ یتھ اندر چھو نصیحت تہٕ وصیت۔ کمن جنن تہٕ انسانن ہٕنٛدِ خٲطرٕ چھُ جہنم تیار تھاونہٕ آمُت؟ لهم قلوب لا يفقهون بها۔ یِمن چھُ دِل، مگر دِل چھُکھ نہٕ تگان سونٛچ بِچار کرُن۔ ولهم أعين لا يبصرون بها۔ یِمن چھے أچھ، مگر أچھو چھُکھ نہٕ وٕچھُن تگان۔ 12 بجہِ تام چھِ وٕچھان، تہِ چھو تۄہہِ پتہٕے، فیس بُک تہٕ انسٹاگرام۔ ولهم أعين لا يبصرون بها۔ یِمن چھے أچھ، مگر أچھو چھُکھ نہٕ تہِ تگان وٕچھُن۔ 60 وُہٕرۍ چھُنہٕ وُنہِ زندگی منٛز اکہِ لٹہِ تہِ سورہ بقرہ تفسیرن پوٚرمُت۔ پوٚرمُت چھُنا؟ 60 ؤری زندگی گُزرے، 70 ؤری گُزرے، 60 ؤری گُزرے، اکھ گردان تہِ چھُنہٕ کوٚرمُت ترجمہٕ تہٕ تفسیر سان قرآن مجیدس۔ 70 وُہُر چھُ، وُنہِ چھُس نہٕ بخاری شریفُک ناو تہِ معلوم۔ معاف کٔرزیو مےٚ۔ بی ٹیک کوٚرُن، ایم ٹیک کوٚرُن، صحیح مسلمٕکۍ باب چھِس نہٕ معلوم کینٛہہ، صحیح بخاریُک باب چھُس نہٕ معلوم کینٛہہ، نہ چھُس لغوی طور عقیدٕ معلوم، نہ چھُس اصطلاحی طور عقیدٕ معلوم۔ بحث چھُ واریاہ، أکِس اکھ حکمِ کفر واریاہ، أکِس اکھ چھیڑ خانی واریاہ، أکِس اکھ متعلق کمنٹ واریاہ۔ ولهم أعين لا يبصرون بها ولهم آذان لا يسمعون بها۔ یِمن چھِ مےٚ کن تہِ دِتمٕتۍ، مگر یہِ کنو بوزُن اوس، تہِ توٚگُے نہٕ یِمن بوزُن۔ القرآن يفسر بعضه بعضا۔ قرآن چھُ کران أکِس آیس بیٚیِس آیس منٛز شرح۔ کھولو سورہ بنی اسرائیل۔ رب دپان، یِم اعضائے بدن چھِ مےٚ ہنگہٕ منگے دِتمٕتۍ ژےٚ۔ یِم کمہِ خٲطرٕ چھِ مےٚ دِتمٕتۍ؟ إن السمع والبصر والفؤاد۔ دۄہ چھُ یِنہٕ وول یارِ پٲرۍ کہِ مسلمانہ، کۄلگامہِ کہِ مسلمانہ، گامہٕ کہِ مسلمانہ، قصبٕکۍ مسلمانہ۔ إن السمع والبصر والفؤاد۔ ژورے حروفس اندر یِمن ترٛٮ۪ن اعضاہن ہُنٛد مےٚ تذکرٕ کوٚرُے۔ ول بوز سورہ بنی اسرائیل کہِ حوالہٕ، یِمن ترٛٮ۪ن اعضائے بدنن متعلق کرِ ژےٚ تہٕ مےٚ پرٛژھ گٲر پننہِ دربار ذاتِ پاکہِ حضرت اللہ۔ إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا۔ یِمن کنن متعلق، یِمن أچھن متعلق، اتھ دلس متعلق، اتھ متعلق کرِ ژےٚ تہٕ مےٚ پرٛژھ گٲر پروردگار۔ دپی یِمو چیٖزو توٚگ یا ژےٚ پرٛزناوُن معرفت الدین، معرفت الرسول، معرفت اللہ۔ یِم ترٛےٚ اعضا ٲسی ژےٚ مےٚ عطا کٔرمٕتۍ۔ ژےٚ ٲسٕے کرٕنۍ معرفت رب حٲصِل، ژےٚ ٲسٕے کرٕنۍ معرفت رسول حٲصِل صلی اللہ علیہ وسلم، ژےٚ ٲسٕے کرٕنۍ معرفت دین حٲصِل۔ ییٚمِس یِم ترٛےٚ معرفت گٔے حٲصِل تہٕ سُے گوٚو کامیاب۔ امہِ خٲطرٕ کیٛاہ اوسُے ژےٚ؟ وفي كل شيء له آية تدل على أنه واحد۔ یہِ سورُے دُنیا اوس اتھ کتھِ پٮ۪ٹھ دلالت کران، ییٚمہِ کائناتُک معبود برحق، ییٚمہِ کائناتُک مسجود برحق، ییٚمہِ کائناتُک خالق برحق چھُ ذاتِ پاکہِ حضرت اللہ۔ ہر گیاہے کہ میں از زمیں روید۔ ہُہ گوٚو عربی، یہِ گوٚو فارسی۔ ہر گیاہے کہ میں از زمیں روید، کہ وحدہ لا شریک اللہ میں گوید۔ شٲعر ونان، بہٕ یتھ تہِ گاسہٕ کرٛٹہِ کُن چھُس نظر دوراوان، بہٕ یتھ تہِ گاسہٕ کرٛٹہِ کُن، سبزہ زارس کُن چھُس نظر دوراوان، ہر گیاہے کہ میں از زمیں روید، کہ وحدہ لا شریک اللہ میں گوید۔ ہر اکھ گاسہٕ کرٛٹ چھِ مےٚ یِہوٚے سبق دِوان، میٲنۍ یہِ کیفیت وٕچھن والیا، میون یہِ سبزہ زار لبن والیا، میٲنۍ یہِ خوٗبصوٗرتی لبن والیا، یہِ خوٗبصوٗرتی عطا کرن وول چھُ مےٚ ذاتِ پاکہِ حضرت اللہ۔ کٲشِر پٲٹھۍ ووٚنُس ییٚمہِ جماعتٕکۍ سپوٗتن مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، اے دل بہر سو کر نظر، لا الہ الا اللہ۔ کن دیُتمے، دل دیُتمے، أچھ دیُتمے، سونٛچ بِچار دیُتمے، کمہِ خٲطرٕ؟ اے دل بہر سو کر نظر، لا الہ الا اللہ۔ انوارِ وحدت جلوہ گر، لا الہ الا اللہ۔ اگر نہٕ ژےٚ یِہوٚے بُنیٲدی سبق 40 ؤرۍ تہِ فِکرِ توٚرُے، چون اِنسان آسُن تہٕ نہٕ آسُن چھُ برابر۔ انوارِ وحدت جلوہ گر، لا الہ الا اللہ۔ اندر گلن ہم بلبلن، ہار تارن سنبلن۔ اندر گلن ہم بلبلن، ہار تارن سنبلن۔ وردِ زباں شام و سحر، لا الہ الا اللہ۔ وردِ زباں شام و سحر، لا الہ الا اللہ۔ پتہٕ پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرتھ یِوان۔ عٲقل کم گٔے؟ تہجد چھِ پران الحمدللہ یارِ پوٗرِس اندر واریاہ۔ تہجد وقتن ییٚلہِ پنٕنۍ ذاتِ مبارک ٲسۍ دِوان بیدار پیش کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ ٲسۍ پران؟ إن فی ذلک، اے میانہِ تہجدس وۄتھن والہِ بندٕ، ول بہٕ ونے ژےٚ کیٛاہ چھُے امہِ ساتہٕ پرُن۔ إن فی خلق السماوات والارض، واختلاف الليل والنهار لآيات لأولي الألباب الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔ ییٚمِس گرس اندر پریشٲنی، یُس پننِس جسمس اندر کمزوری لبان، یُس شکوک و شبہات لبان، تٔمِس چھُ وننہٕ آمُت، فجرٕ پتہٕ ٲسۍ یِہوٚے سورہ آل عمرانُک ٲخری رکوع تلاوت کران، یُس تہجد وقتن وۄتھنہٕ وِزِ اوس تلاوت کران، چانہِ تہٕ میانہِ دِلُک قرار، چانٮ۪ن تہٕ میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن ونان، بہٕ ونے عقل مند کُس گوٚو؟ إن في خلق السماوات والأرض واختلاف الليل والنهار۔ سُہ ییٚلہِ یتھ کائناتس اندر دۄہلہِ ہٕنٛدِس نظامس کُن، روتلہِ ہٕنٛدِس نظامس کُن، آسمانن تہٕ زمینن کُن نظر چھُ تُلان، لآيات لأولي الألباب۔ تٔمِس چھُ ژۄپٲرۍ یِوان رب العالمین سٕنٛدۍ آیات نظرِ۔ اتے چھُ سُہ یوٗت عقل مند بنان۔ الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔ امہِ پتہٕ چھُ تٔمِس یوٗتاہ جوش تہٕ جذبہٕ بڑان، سُہ چھُ کھڑا ٲسِتھ تہِ میونُے تذکر کران، پتھر بِہِتھ تہِ میونُے تذکر کران، لرِ ٲسِتھ تہِ میونُے تذکر کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کیٛاہ ونان؟ ربنا ما خلقت هذا باطلا۔ بہٕ یپٲرۍ نظر چھُس تُلان، پرٛٮ۪تھ کُنہِ چیٖزس منٛز چھُم سبق حٲصِل گژھان، نصیحت حٲصِل گژھان۔ کانٛہہ چیٖز چھُتھ نہٕ ژےٚ بیکار پٲدٕ کوٚرمُت، عبث پٲدٕ کوٚرمُت، بے فٲیدٕ پٲدٕ کوٚرمُت، فضوٗل پٲدٕ کوٚرمُت۔ پرٛٮ۪تھ کُنہِ چیٖزس اندر چھِ چانہِ آسنٕچ نِشٲنی عرشہِ والیا۔ مگر بہٕ چھُس دُنیاہس منٛز کھڑا بِہِتھ لرِ ٲسِتھ، مگر فقنا عذاب النار۔ بہٕ چھُس تیٚلہِ کامیاب ییٚلہِ ژٕ مےٚ یہِ سورُے کرنہٕ پتہٕ نجات دِکھ از نارِ۔ کٲشِر پٲٹھۍ چھُ مولوی صٲب سمجھاوان، پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرت یِوان، مگر غٲفِل چھُ روزان بے خبر۔ لا الہ الا اللہ۔ غٲفِل چھُ روزان بے خبر۔ لا الہ الا اللہ۔ اگر نہٕ مقصد حیات فکرِ تورِ، اگر نہٕ مقصد زندگی فکرِ تورِ، اشرف المخلوقات ٲسِتھ چھُ رب دپان، أمِس انسانس شوٗبہِ نہٕ تیٚلہِ ونُن انسان۔ سورہ اعراف، آیت نمبر 179۔ گۄڈٕ دوٚپنس، أچھ تہِ دِتمے، دِل تہِ دیُتمے، کن تہِ دِتمے۔ وۄنۍ اگر نہٕ یِمو اعضاہو سۭتۍ سبق توٚگُے حٲصِل، تیٚلہِ کیٛاہ چھُکھ انسان ٲسِتھ؟ أولئك كالأنعام بل هم أضل۔ یِتھِس انسانس انسان ونُن تہِ چھُ مندچھ یا رسول اللہ۔ یِتھِس انسانس اشرف المخلوقات ونُن چھُنہٕ برداشی کران پروردگار۔ یُتھ 40 وُہُر، 60 وُہُر، 30 وُہُر، 22 وُہُر وٲتِتھ وُنہِ چھُ پننہِ مقصدِ حیات نِش بے خبر۔ یہِ کُس گوٚو؟ أولئك كالأنعام بل هم أضل۔ یہِ گوٚو چاروٲے، بلکہِ چاروٲے سٕنٛدِ کھۄتہٕ تہِ بدتر یا رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، أولئك هم الغافلون۔ یہِ گٔے سۄ جماعت دُنیاہس منٛز، یِمن ونان چھِ ان اویئر پیپل، یِمن ونان چھِ ہیئر لیس پیپل، یِمن ونان چھِ نیگلیجنٹ پیپل، یِمن ونان چھِ care less people. Modern ages, کلہٕ بغٲر، سونچہِ بغٲر، نالیج بغیر، اویئرنیس بغیر، یہ انسان کی صورت میں چوپایہ زمین پہ زندگی بسر کر رہے ہیں۔ ان جیسے انسانوں کو انسان کہنا اللہ کے ہاں پسندیدہ نہیں ہے۔ ان جیسے انسانوں کو انسان سے تعبیر کرنا قرآن اجازت نہیں دیتا ہے۔ قرآن ونان، اگر أمۍ صرف تھوو مقصد کھیوٚن، چیوٚن، زینُن، مینُن، تولُن، خرچاوُن، انجوائمنٹ کرٕنۍ پنٕنۍ لائف، مےٚ کُن تھٲیزیو توجہ۔ از چھُ بیٛاکھ نعرٕ، أسۍ چھِ کران انجوائمنٹ پنٕنۍ لائف۔ مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ امہِ خٲطرٕ پٔرۍزیو سورہ محمد، آیت نمبر 12۔ رۄب فرماوان، یہِ نعرٕ چھُنہٕ مُسلمان سُنٛد، یہِ نعرٕ چھُ کٲفِر سُنٛد۔ سورہ محمد، آیت نمبر 12۔ والذین کفروا یتمتعون۔ یِم لوٗکھ کٲفِر، تِمے چھِ ونان یتمتعون، أسۍ کرو لائف انجوائے۔ چانہِ خٲطرٕ تہٕ میانہِ خٲطرٕ چھنہٕ لائف انجوائے کرنہٕ خٲطرٕ۔ چانہِ خٲطرٕ تہٕ میانہِ خٲطرٕ چھِ لائفہِ پٔتۍ کِنۍ کینٛہہ تام مقصد۔ سُہ مقصد پوٚر مےٚ گۄڈٕنیتھٕے، تۄہہِ آسہِ فکرِ توٚرمُت۔ وما خلقت الجن والانس الا لیعبدون۔ یہِ باغن پھیرُن، یہِ ہیلتھ ریزارٹن پھیرُن، یہِ پہاڑن پھیرُن، یہِ اکہِ شہرٕ پٮ۪ٹھ بیٚیِس شہرس پھیرُن، یہِ فیملی ایکسکرشنُک نوٚو مزاج سوسائٹی اندر انٹروڈیوس کرُن، یہِ پنُن پان دۄن دۄن دۄہن کیمپنگ منٛز پیش کرُن۔ والذین کفروا یتمتعون، یِم لوٗکھ کٲفِر، تِمے چھِ کران لائف انجوائے۔ ویأکلون کما تأکل الانعام، تِم چھِ کھٮ۪وان زن تہِ چھِ کھٮ۪وان چاروٲے، زن تہِ چھِ کھٮ۪وان۔ نہ حلالُک تمیٖز، نہ حرامُک تمیٖز، نہ آدابِ طعام۔ تِمن نِش چھُنہٕ کنسپٹے، دٔچھُن کیٛاہ گوٚو تہٕ کھووُر کیٛاہ گوٚو۔ ژٕ چھُکھ آلویز کوڈ آف کنڈکٹ لبان۔ ژےٚ چھُے آلویز پنُن پان دیُن تِمن ارشاداتن تہٕ تِمن احکاماتن تابعدار پیش کٔرِتھ۔ ژےٚ تہٕ مےٚ چھُ شۄنٛگُن، مےٚ چھُ دٔچھُن اَتھٕ تھاوُن پننِس رویس تلہٕ کنۍ، کھووُر اَتھٕ تھاوُن پننِس فخذس پٮ۪ٹھ۔ پتہٕ چھُ مےٚ پرُن، اللہم باسمک اموت و احیا، اللہم قنی عذابک یوم تبعث عبادک، اللہم اسلمت وجہی الیک وفوضت امری الیک والجأت ظہری الیک رغبۃ ورہبۃ الیک، لا ملجأ ولا منجا منک الا الیک۔ اللہم آمنت بکتابک الذی انزلت وبنبیک الذی ارسلت۔ ییٚلہِ ژٕ یِتھ پٲٹھۍ شۄنٛگکھ، اگر اتھ رٲژ منٛز مرکھ، تیٚلہِ مرکھ اسلامس پٮ۪ٹھ۔ اگر ژٕ موبایلس پٮ۪ٹھ انسٹاگرام چلاوان چلاوان، فیس بُک چلاوان چلاوان، دٔچھنہِ لرِ گوٚوُے مشرب شۄنٛگُن، یِم دُعا گٔیی مشرب پرٕنۍ۔ اگر اتھ رٲژ منٛز گُزریو یُتھ جوان، یُتھ کوٗر، یُتھ بزرگ، یہِ گُزرِ نہٕ اسلامس پٮ۪ٹھ۔ وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ۔ یہِ چھِ یِہٕنٛز کٲم۔ تِمن چھُنہٕ یہِ تمیٖز کینٛہہ، تِمن چھُنہٕ یہِ ڈِفرنشیٹ کرنُک مادٕ کینٛہہ، تِمن چھُنہٕ یہِ کوڈ آف کنڈکٹ کینٛہہ۔ تِم چھِ امے اتھٕ کران استنجا، امے اتھٕ ہیٚکن تِم پنُن غذا تہِ تناول کٔرِتھ۔ تِمن چھُنہٕ دٔچھُن تہٕ کھووُرُک تمیٖز۔ مگر چانہِ تہٕ میانہِ خٲطرٕ چھُ الشیطان یأکل و یشرب بشمالہ، شیطان چھُ کھٮ۪وان تہٕ چٮ۪وان کھوورِ اتھٕ سۭتۍ۔ مُسلمانس چھُ آمُت وننہٕ، اذا اکلت فکل سم اللہ وکل بیمینک وکل مما یلیک۔ نہ صرف کھٮ۪نس منٛزٕے یوت، وُنۍ چھُ مےٚ قمیٖض یزار لاگُن، وُنۍ چھُ مےٚ قمیٖض یزار کڑُن، وُنۍ نیرٕ بہٕ مسجد منٛز نٮ۪بر، مےٚ چھُ کھووُر کھۄر کڑُن، وُنۍ چھُ مےٚ بوٗٹھ لاگُن، مےٚ چھُ دٔچھُن کھۄر لاگُن، وُنۍ چھُ مےٚ پننِس مستس سٹایل کرُن، مےٚ چھُ اوٚڑ مَس تھاوُن دٔچھُن کُن، اوٚڑ مَس تھاوُن کھووُر کُن، مٔنٛزۍ کڑٕنۍ مانٛد۔ یی چھُ سنت رسول صلی اللہ علیہ۔ مسلمان جوانس چھُنہٕ اجازت کینٛہہ کرلی مس تھاونس، ہیوٚر کُن مس تھاونس، أمِس چھُنہٕ یِمن چیٖزن ہُنٛد اجازت کینٛہہ۔ وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ، یِم چھِ یِم چارواین ہٕنٛدۍ پٲٹھۍ زندگی بسر کران۔ مگر یِمن ؤنِو، یِم چارواین ہٕنٛدۍ پٲٹھۍ چھِ زندگی بسر کران تہٕ کھٮ۪وان تہٕ چٮ۪وان۔ وَالنَّارُ مَثْوًى لَهُمْ، ان جیسے لوگوں کے لیے جہنم تیار رکھا گیا ہے۔ یِہنٛدِ خٲطرٕ چھُ آمُت جہنم تیار۔ یِتھٮ۪ن لُکن ؤنِو سورہ ہجرٕکۍ حوالہٕ، دوٚیِم تہٕ ترٛیٚیِم آیہِ، یورٕ گٔژھِتھ پٔرِو تُہۍ۔ ربما يود الذين كفروا لو كانوا مسلمين۔ بٔہِم پارٕ نوٚو گژھان شروع۔ تُہۍ چھِو پران، مےٚ چھِ گوٚبرا دٔج۔ ربما يود الذين كفروا لو كانوا مسلمين۔ یِمو عربی پوٚرمُت آسہِ، تِمن چھِ پتہ۔ ربما چھُ یِوان تکثیر خٲطرٕ تہِ استعمال کرنہٕ، تقلیل خٲطرٕ تہِ استعمال کرنہٕ، کثرت خٲطرٕ تہِ تہٕ قلت خٲطرٕ تہِ۔ واریاہن موقعن پٮ۪ٹھ کرن یِم کٲفر پننہِ جایہِ طمع، کاش أسۍ تہِ آسہو مسلمان زندگی گٔمٕتۍ بسر۔ مگر کاش أزکِس جوانس ترِ ہے فکرِ، مےٚ کوٗتاہ انعام چھُ، بہٕ چھُس مسلمان گرس منٛز ربن پٲدٕ، مگر پننہِ امہِ مسلمان آسنس چھنہٕ اسہِ قدر۔ أسۍ چھِ سمجھان، شاید چھُ ہمے سانہِ کھۄتہٕ برونٛٹھ۔ یِم ژےٚ کینٛہہ تام رنگ چھی ہاوان، ییٚمۍ رنگن سون گرٕ تہِ وٕنکیٚس زول، ییٚمۍ رنگن تیٖتۍ چھِ تِہنٛدۍ گرٕ زٲلمٕتۍ۔ کاش ژےٚ پوٚرمُت آسہِ ہتھ، ییٚلہِ بے نظیر بھٹو ٲس پاکستانس اندر وزیر اعظم، تمے دۄہ آیہِ ہِلری کلنٹن تور۔ پتہٕ گٔے سۄ پاکستان کِس گرلز کالجس منٛز تِمن لیکچر دِنہٕ خٲطرٕ۔ تتھ لیکچرس منٛز ووٚن تٔمۍ اکھ سینٹنس، دوٚپنکھ، "You have lucky, you have only one bag." ہے پاکستان کِس گرلز کالجس منٛز تعلیٖم حٲصِل کرن واجنیو کوریو، تُہۍ چھِو خۄش قسمت، تۄہہِ چھُو اکوے بیگ، یُس تُہۍ ونان چھِو ڈیولپڈ چھُ، پروگریسو چھُ۔ ییٚلہِ تتہِ کِس کالجس کُن تُہۍ گٔژھِو، تتھ کالجس منٛز چھِ ہتہٕ منٛز 51 کورٮ۪ن زٕ زٕ بیگ آسان سۭتۍ۔ ہتہٕ منٛز کٔژن؟ 51۔ زٕ زٕ بیگ آسان سۭتۍ، one for books and one for her child۔ تتہِ چھِ ہتہٕ منٛز تمہِ ساتہٕ ہِلری کلنٹن سٕنٛدِ وقتہٕ ہتہٕ منٛز 51 اوسمُت گۄڈے آسان کالج لایفہِ منٛز حملہِ حرام۔ کیٛاہ چھُ اوسمُت آسان؟ تِم دٔدۍ امہِ نارٕ، مگر تِمو دوٚپ، أسۍ ترٛاوہون نہٕ کٕہٕنۍ مُلُک امہِ نارٕ دزنَے۔ از چھُ وۄنۍ سٲنۍ گرٕ تہٕ سٲنۍ سوسایٹی امہِ نارٕ سۭتۍ دزان۔ کٲشرِس لڑکس چھُ، لڑکی چھُ باسان، میون آنر تہٕ عزت چھُ شاید أتھۍ منٛز، ییٚلہِ بہٕ تِہُنٛد نقال بنہٕ، ییٚلہِ بہٕ تِمن فالوور بنہٕ، ییٚلہِ بہٕ تِمن پتہٕ پتہٕ پکن وول بنہٕ۔ مگر کاش ژٕ قرآن پرہکھ، ربما يود الذين كفروا لو كانوا مسلمين۔ ذرهم، چھوڑ دو ان کو، ان کی طرف مت نظر اٹھا کے دیکھو، ان کی طرف کہیں اپنا توجہ مبذول مت کرو۔ ذرهم، ان جیسے لوگوں کی طرف آپ کو توجہ مبذول کرنے کی اجازت۔ ذرهم، چھوڑ دو ان کو، يأكلوا، ان کو کھانے میں اپنے لحظات و لمحات بسر کرنے دو۔ روزن یم کھٮ۪وان، ويتمتعوا، یم روزن لائف انجوائے کران، ويلههم الأمل، یم روزن پننٮ۪ن آرزوہن تہٕ طمعہن پتہٕ پتہٕ زندگی بسر کران۔ فسوف يعلمون، عنقریب چھُ دۄہ یِنہٕ وول، یِمن ترِ فکرِ، یِمن 60 ؤرین کیازِ چھنہٕ اَسہِ قدر کٔرمٕژ؟ یِمن 70 ؤرین کیازِ چھنہٕ اَسہِ قدر کٔرمٕژ؟ کیازِ؟ ہزاروں خواہشیں ایسی کہ ہر خواہش پہ دم نکلے، بہت نکلے میرے ارماں، لیکن پھر بھی کم نکلے۔ اگر یژھکھ ژٕ میٲنۍ پرٛٮ۪تھ کانٛہہ آرزو گٔژھ پوٗرٕ گژھٕنۍ، it is dead impossible۔ ژٕ چھُکھ کامیاب تیٚلہِ۔ مےٚ کُن تھٲیزِ توجہ۔ سورُے حدیث ہٮ۪کَے نہٕ ؤنِتھ کینٛہہ، یہِ چھُ صحیح مسلمُک۔ تَتہِ چھُ ہٲیِتھ ییٚمِس ترٛٮ۪و صاف، سُہ گوٚو کامیاب۔ اکھ وصف چھُ تَتھ منٛز، وَقَنَّعَهُ اللَّهُ بِمَا آتَاهُ، یُس سوزی رۄب تٔتھۍ پٮ۪ٹھ ٲسۍ اطمینان حٲصِل۔ بیٚیِس کُن ٲسۍ زِ نہٕ نقال بنان، بیٚیِس کُن وٕچھِتھ ٲسۍ زِ نہٕ حرامس گۄڈٕ بران، بیٚیِس کُن وٕچھِتھ ٲسۍ زِ نہٕ پنٕنۍ دیندٲری مُتٲثر کران کینٛہہ۔ یِمن کُن ژٕ وٕچھان چھُکھ، تِمن متعلق ووٚنُے سورہ روم کِس 7مِس آیس منٛز ربن، یعلمون ظاہرا من الحیاة الدنیا۔ کاش یہِ آیت مےٚ فکرِ ترِ ہے، کاش یہِ آیت میٲنِس گوٚبرس فکرِ ترِ ہے، کاش یہِ آیت کۄلگامہِ کِس باضمیر مسلمانس فکرِ ترِ ہے۔ یِمن کُن ژٕ وٕچھان چھُکھ، بہٕ ونے تِم کتھ منٛز چھِ زانن وٲلۍ۔ یعلمون ظاہرا من الحیاة الدنیا، یِمن چھِ دُنیٲیی ٹرینڈ واریاہ، دُنیٲوی زندگی ہٕنٛدۍ یِم سکلز چھِ، یۄس ہُنر چھِ، یۄس ٹیکنالوجی چھِ، سۄ ہیٚکہِ یِمن نِش ٲسِتھ۔ یعلمون ظاہرا من الحیاة الدنیا، یِمن چھِ نَیہِ نَیہِ ورائٹی تگان انٹروڈیوس کرنہِ۔ یِم چھِ ونان نٔو نٔو ٹیکنالوجی چھِ اسہِ نِش۔ یِم چھِ دُنیٲوی طور بظٲہِر واریاہ کینٛہہ نوئنگ ون، واریاہ کینٛہہ زانن وٲلۍ، مگر ییٚمہِ نِش یِم زانن وٲلۍ گٔژھۍ آسٕنۍ، وهم عن الآخرة هم غافلون۔ یِم حض چھِ آخرت کہِ دۄہ نِش غٲفِل، یِمن نِش چھُے نہٕ آخرتُک تصور۔ مگر مسلمانس چھِ ایمانس شےٚ ارکان۔ کٔژ ارکان؟ اسلامس کٔژ چھِ؟ پانٛژے۔ ایمانس کٔژ چھِ؟ چون ایمان تہٕ میون ایمان چھُنہٕ توٚتام مکمل کینٛہہ، یوٚتام نہٕ مےٚ آخرتُک تصور غٲلب آسہِ۔ مگر بہٕ کَمہِ دوٗرووُس اَمہِ دیندٲری نِش، اَمہِ آخرت نِش؟ یہِ چھِ زیٖٹھ تاریخ۔ وَلہٕ پَر یورٕ گٔژھِتھ سورہ ہجر، آیت نمبر 30 پٮ۪ٹھ 40، یورٕ گٔژھِتھ پٔرۍ زِ سورہ ہجر، سورہ اعراف تہِ پٔرۍ زِ، سورہ نساء تہِ پٔرۍ زِ۔ رب دپان، ییٚلہِ مےٚ آدم کوٚر پٲدٕ علیہ الصلوۃ، اسجدوا لآدم، پتہٕ ووٚنُن فرشتن، کٔمِس کٔرِو سجدٕ؟ آدم صٲبس۔ اکھ گوٚو نہٕ سجدٕ کرنہٕ خٲطرٕ تیار کینٛہہ۔ ما لک الا تکون مع الساجدین۔ کیٛاہ سا دلیل چھے؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ میٲنِس حُکمس برونٛہہ کنہِ سجدٕ ریز پنُن پان پیش؟ أمۍ کیٛاہ ووٚن؟ بہٕ کرا تٔمِس سجدٕ یُس پٲدٕ چھُ کرنہٕ آمُت من صلصال من حمأ مسنون، تتھ میٚژِ، یۄس میٚژ بجن واجِنۍ چھِ، آواز دِنہٕ واجِنۍ چھِ، بدبوٗدار چھِ۔ گوٚبٕرۍ تھاوٮ۪ن یاد، یۄس خۄشٕک میٚژ چھِ، تتھ چھِ ونان عربی پٲٹھۍ تراب۔ کیٛاہ چھِس ونان؟ تراب۔ یتھ آب چھُ رلاونہٕ یِوان، تتھ چھِ ونان طیٖن۔ کیٛاہ چھِس ونان؟ طیٖن۔ یۄس کینٛژس ٹایمس آبہٕ پتہٕ چھِ یِوان تھاونہٕ انتظارس، تتھ چھِ ونان حمأ۔ کیٛاہ چھِس ونان؟ حمأ۔ ییٚلہِ اتھ میٚژِ بدبوٗ چھُ پھٔہلان، اتھ چھِ ونان حمأ مسنون۔ یۄس خۄشٕک میٚژ، تتھ چھِ ونان تراب۔ یتھ آب یی رلاونہٕ، تتھ چھِ ونان طیٖن۔ یۄس پتہٕ آب رلٲیِتھ کینٛژس ٹایمس یی تھاونہٕ، تتھ چھِ ونان حمأ۔ ییٚلہِ کینٛژس ٹایمس تھاونہٕ پتہٕ اتھ بدبوٗ چھُ پھٔہلان، تتھ چھِ ونان حمأ مسنون۔ ییٚلہِ پتہٕ یہِ دَران چھِ، پتہٕ چھِ اتھ آواز گژھان، تتھ چھِ ونان عربیس اندر صلصال۔ کیٛاہ چھِس ونان؟ صلصال۔ یہِ انسان چھُ میٚژِ ہٕنٛدِس پرٛٮ۪تھ کُنہِ قٕسمس پٲدٕ کرنہٕ۔ بدبوٗدار میٚژِ کوٚرُتھ ژےٚ یہِ انسان پٲدٕ، بہٕ ابلیس ہٮ۪کہٕ نہٕ أمِس سجدٕ کٔرِتھ کینٛہہ۔ ربن دوٚپُس، قال فاخرج منها فإنك رجيم۔ وَس ژٕ ییٚتہِ واپس، ژٕ گوکھ وۄنۍ ریجیکٹڈ ون، ژٕ گوکھ مردود۔ وإن عليك اللعنة إلى يوم الدين۔ ژےٚ چھے وۄنۍ برابر قیامتس تام لعنت۔ اللہ تعالیٰ دِیِن یتھ جماعتس لعنت نِش نجات۔ قال رب فأنظرني إلى يوم يبعثون۔ ابلیسن ووٚن امے ساتہٕ، وۄنۍ تہِ گوس بہٕ دُتکارس تہٕ پھٹکارس منٛز، سُہ کوٚٹ گوٚو لعنتس منٛز گرفتار۔ ربا، قال رب فأنظرني إلى يوم يبعثون۔ پروردگارا، وۄنۍ دِ مےٚ زندگی برابر توٚتام، یوٚتام ژٕ قبرو منٛز پنٕنۍ بندٕ دوبارٕ زندٕ، مےٚ دِ برابر قیامت کِس دۄہس تام ژٕ مہلت۔ قال إنك من المنظرين۔ گژھ سا ہے ابلیسا، ژےٚ گٔیی برابر توٚتتھ تام زندگی، کرکھ کیٛاہ؟ قال رب بما أغويتني لأزينن لهم في الأرض ولأغوينهم أجمعين۔ ییٚمِس انسان سٕنٛدِ وجہ بہٕ گوس دُتکارس تہٕ پھٹکارس منٛز تہٕ لعنتس منٛز گرفتار، یہِ انسان تھاون بہٕ ہمیشہِ یِمنٕے بد اعمالین اندر مبتلا، أتھۍ خوش فہمٲلی اندر مبتلا، أتھۍ وِشفُل تھنکنگ منٛز مبتلا، أتھۍ فالس تھنکنگ منٛز مبتلا۔ کانٛہہ ترٛاوَن نہٕ بہٕ چانیو بندو منٛز، ییٚمِس نہٕ بہٕ پتہٕ روزٕ، سُہ کرن بہٕ گمراہ کرنٕچ۔ تٔمِس دِمہٕ نہٕ بہٕ درس قرآنس کُن توجہ، درس حدیثس کُن توجہ، تٔمِس دِمہٕ نہٕ بہٕ نمازن کُن توجہ، تٔمِس دِمہٕ نہٕ بہٕ دیندٲری کُن توجہ۔ مگر ربن کٔرٕے ژےٚ تہٕ مےٚ حجت قٲیِم۔ ربن دوٚپ، یہِ گوٚو ابلیس، مےٚ سوٗزمے یتھ اُمتس منٛز سید الرسل محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلم کہِ حوالہٕ، حدیث نمبر 2865، راوی چھُ ایاض بن حمار المجاشعی۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، ان رسول اللہ صلی اللہ علیہ وسلم ذات یوم فی خطبتہ، پننِس خطبس دوران فرمو اکہِ دۄہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، الا ان ربی امرنی، لوکو، واز بوزن والیو، مےٚ چھُ حکم کران ذاتِ پاکِ حضرت اللہ، ان اعلمکم ما جہلتم، بہٕ ہیٚچھناوہو تُہۍ تہِ یہِ نہٕ تُہۍ زانان چھِو۔ بہٕ کرٕ تۄہہِ سُہ علم عطا یُس نہٕ تۄہہِ وُنیُک تام حٲصِل چھُ گوٚمُت۔ مما علمنی یومی ھذا، یُس علم مےٚ أزۍ دیُت ذاتِ پاکِ حضرت اللہ، سُہ علم کیٛاہ چھُ بوٗزِو۔ جامع اہل حدیث یارِ پوٗرِ کِس یتھ تاریخی جامعس منٛز، وانی خلقت عبادی حنفاء کلہم، یہِ پرٛٮ۪تھ کانٛہہ بندٕ چھُے مےٚ کوٚرمُت یکسو تہٕ حنیفی کردارس پٮ۪ٹھ پٲدٕ۔ یہِ چھُے زٮ۪وان میون فرمانبردار۔ مگر تیٚلہِ کیٛازِ یہِ 20 وُہُر وٲتِتھ، 22 وُہُر وٲتِتھ، 30 وُہُر وٲتِتھ، 40 وُہُر وٲتِتھ نافرمان بنان؟ وَإِنَّهُمْ أَتَتْهُمُ الشَّيَاطِينُ، امہِ پتہٕ چھِ أمِس دُشمن، یِم شیطان چھِ أمِس پتہٕ روزان، أمِس چھِ یِم شیطان یِوان، فاجتالتهم عن دینہم، یِم چھِ أمِس پننہِ دیٖنہٕ نِش دوٗراوان۔ ؤلِو آز ہٮ۪مو سام، وقتس چھُ نیران کِہیٖنۍ، مےٚ دوٚپ وُنہِ بجے 12:30 ظٲہرن، وقت چھُ تیزی سان گُزران۔ ؤلِو آز ہٮ۪مو جامع اہل حدیث یارِ پوٗرِس اندر سام۔ میون رشتہٕ کوٗتاہ دیندٲری سۭتۍ مضبوٗط۔ بہٕ چھُس تتھ بستی منٛز لسان تہٕ بسان۔ خیال تھٲیزیو، ییٚلہِ پرٛٲنِس زمانس منٛز کٔشیٖرِ ہٕنٛدۍ ٲسۍ گژھان حجس، پتہٕ ییٚلہِ تتہِ ٲسۍ تِم وٕچھان رفع الیدین، کتہِ؟ مکس تہٕ مدیٖنس منٛز۔ بیٚہہ گوٚبرا پتھر، سِٹ ڈاوُن۔ ییٚمہِ ساتہٕ تِم ٲسۍ وٕچھان تتہِ مدیٖنہ شریٖفس تہٕ مکہ شریٖفس منٛز رفع الیدین تہٕ آمیٖن، تِم ٲسۍ دپان، یارِ پٲرِکۍ چھِ یور تہِ وٲتمٕتۍ۔ مےٚ کُن تھٲیزیو خیال، تُہۍ کتھ بستی منٛز چھِو بسان؟ دپان ٲسۍ، یارِ پٲرِکۍ چھِ کوٚت وٲتمٕتۍ؟ مکہ شریف تہٕ مدینہ شریف۔ ییٚلہِ تِم تتہِ ٲسۍ وٕچھان آمیٖن بالجہر، تِم ٲسۍ دپان، یارِ پٲرِکۍ چھِنہٕ ییٚتہِ تہِ پتھ روٗزِتھ، یارِ پٲرِکۍ چھِ ییٚتہِ تہِ۔ مگر آز ہیٚیِن یارِ پٲرِک مُسلمان پننِس وجوٗدس سام، میون رشتہٕ کوٗتاہ چھُ اتھ منہجس سۭتۍ مضبوٗط تہٕ مستحکم۔ الحلال بین والحرام بین۔ یارِ پٲرکِس جوانس ما خیال، میٲنۍ مٲلۍ تھٲو دٲر، مےٚ چھنہٕ تھاونٕچ ضروٗرت کینٛہہ۔ یارِ پٲرکِس جوانس کُن ییٚلہِ نظر تراوان، أمِس چھِ آز ژھۄٹھ دٲر نظرِ یِوان۔ أمۍ چھُ ووٚنمُت، شاید میٲنۍ مٲلۍ تھٲو 40 ؤرین دٲر، وۄنۍ چھنہٕ نیٚچوِس تھاوٕنۍ۔ میٲنۍ مٲلۍ کٔر 40 ؤرین شاید منہجس خدمت، مےٚ چھنہٕ شاید وۄنۍ خدمت کرٕنۍ۔ سٲنِس شوقس تہٕ جذبس کٔمۍ ترٛوو آب؟ سون جذبہٕ کٔمۍ کوٚر ٹھنڈ؟ کٲم گٔے واریاہ، بہٕ کرہو نہٕ تۄہہِ مایوٗس۔ ییٚمۍ سٹیجن بنٲے واریاہ سٹیج، ییٚتہِ پٮ۪ٹھ پھٔہلے یہِ روشنی واریاہس، اطراف و اکنافن پھٔہلے ییٚتہِ پٮ۪ٹھ یہِ روشنی۔ بہٕ کرٕ نہٕ انکار، مگر یُتھ نہٕ تۄہہِ خیال آسہِ، بہٕ گوس ذمہٕ دٲری نِش وۄنۍ کنارہ کش۔ بس میانٮ۪ن پرانٮ۪ن تام، ملک صٲبس تام، یُس آز بسترس اندر چھُ، یُس نہٕ مسجد چھُ ہٮ۪کان وٲتِتھ کینٛہہ، رۄب کٔرنس ٲخری لمحات سہل تہٕ آسان۔ باقٕے بزرگن سان یِم وٕنکیٚنس بر بستر چھِ تہٕ یِمو خدمت چھِ انجام دِژمٕژ، سارنٕے یِم وٕنکیٚنس عالمِ برزخس منٛز قبر کٔرنکھ پُر نوٗر، لحد کٔرنکھ پُر نوٗر۔ ژےٚ ما خیال اگر بہٕ منہجس، جماعتس، مسجد، درسگاہس تہٕ پننِس دعوتس خدمت کرٕ، رزقس منٛز گژھِ شاید کمی تہٕ لُکھ پکن برونٛٹھ؟ ژےٚ چھُے نا تقدیٖر تیُتُے میلہِ، یوٗتاہ چٲنِس تہٕ میٲنِس تقدیٖرس منٛز رزق چھُ تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ جامع ترمذیس منٛز چھُنا حدیث مبارک، ابو ہریرہ سٕنٛدِ روایت، حدیث قدسی، فرمووُکھ، یا ابن آدم، اے اولادِ آدم، تفرغ لعبادتی، میانہِ عبادتہٕ خٲطرٕ، میانہِ دیٖنہٕ خٲطرٕ ٲسۍ زِ فرصت۔ یہِ تہٕ وَنکھ بہٕ چھُس بِزی۔ از اگر یارِ پوریُک جوان وَنہِ مےٚ چھَنہٕ ہفتہٕ وار اجتماعس فرصت، از کیٛاہ چھِ وۄنۍ بِزی وَنان؟ از کیٛاہ چھِ وَنان؟ اوور بِزی۔ کیٛاہ چھُس بہٕ؟ یُس وَنان بہٕ چھُس اوور بِزی، تٔمِس کرٕ ہا بہٕ سوال، دَپس وَن، رۄب چھی گواہ، سالس پٮ۪ٹھ چھُکھ نا 3-3 گھنٹہٕ راوراوان ناٹہِ پھلہِ خٲطرٕ؟ تَمہِ ساتہٕ ما چھُکھ اوور بِزی؟ سالہٕ مٮ۪نٛڈِ خٲطرٕ کٔژ گھنٹہٕ چھُکھ راوراوان؟ 3-3 گھنٹہٕ۔ گھنٹہٕ وَنہٕ ہوے درسِ قرآنس، تَمہِ ساتہٕ چھُکھ وَنان بہٕ چھُس، I am busy, I am busy۔ دۄن دۄن دۄہن چھُکھ نا گژھان ہیلتھ رِزاٹس پٮ۪ٹھ، 10-10 ساس رۄپیہِ چھُکھ نا خرچاوان۔ وَن وَنہٕ ہوے رٮ۪تہٕ واد تہِ موعوٗدہ 500 رۄپیہِ دِنہٕ خٲطرٕ چھا تیار؟ ہیلتھ رِزاٹس پٮ۪ٹھ چھُ دۄن دۄہن 30,000 رۄپیہِ خرچاونہٕ خٲطرٕ۔ سٲنِس جذبس کٔمۍ ترٛوو آب؟ سٲنِس عقیٖدس کٔمۍ أنۍ کوتٲہی تہٕ کمزوری؟ تفرغ لعبادتی، میانہِ دیٖنہٕ خٲطرٕ، میانہِ عبادتہٕ خٲطرٕ، میانہِ ییٚمہِ منہج خٲطرٕ کٔڑِو فرصت۔ ییٚلہِ تُہۍ دیٖنس سادن وٲلۍ بٔنِو، تلک امۃ قد خلت۔ یہ نہیں چلے گا میرے والد صاحب نے کیا، یہ نہیں چلے گا میرے دادا صاحب نے کیا، یہ نہیں چلے گا میرے آباء و اجداد نے اس مشن کو اپنا خون پیش کیا۔ تلک امۃ قد خلت۔ یہِ چھِ جماعت تِم گُزرے، لہا ما کسبت ولکم ما کسبتم، تِہنٛدِ خٲطرٕ تہِ یہِ تِمو کموو، چانہِ خٲطرٕ تہِ یہِ ژٕ کمایکھ۔ ام کنتم شہداء اذ حضر یعقوب الموت اذ قال لبنیہ ما تعبدون من بعدی قالوا نعبد الہک و الہ آبائک ابراہیم و اسماعیل و اسحاق الہا واحدا ونحن مسلمون۔ ییٚلہِ 12 گبر انہِ رٔٹِتھ کٔمۍ؟ یعقوب علیہ السلامن۔ کٔژ گبر؟ 12 نیٚچی أنِن۔ ییٚلہِ ٲخری وقت اوسُس، رۄب دپان سورہ بقرہس اندر، گۄڈنِچی پارٕ پٔرِو ٲخری آیات، ام کنتم شہداء، ژٕ اوسکھا یارِ پورِ کہِ مسلمانا، کۄلگامہِ کہِ مسلمانا تمہِ ساتہٕ حٲضِر؟ اذ حضر یعقوب الموت، ییٚلہِ یعقوب علیہ السلامس ٲخری وقت ووت، اذ قال لبنیہ، ییٚلہِ تٔمۍ پننٮ۪ن نیٚچوٮ۪ن ووٚن، ما تعبدون من بعدی، مےٚ چھِ سٲرٕے زندگی یتھ منہجس پٮ۪ٹھ خرٕچ کٔرمٕژ، مےٚ چھُ قنوٗت کرنہٕ وِزِ آمٕتۍ یتھ اتھس نارٕ دنگل تراونہٕ۔ مےٚ ونیٛاو جمعیت اہل حدیث تحصیل پہلگامس منٛز أکِس مسجدِ منٛز، مےٚ ونیٛاو مےٚ ضروٗری چھُنہٕ قنوٗت وِزِ اتھٕ نٮ۪بر کُن کرٕنۍ، اتھٕ گٔنڈِتھ تہِ ہٮ۪کو قنوٗت پٔرِتھ۔ اللهم اهدني فيمن هديت وعافني فيمن عافيت وتولني فيمن توليت۔ عبدالغنی شُپیانی صٲبس سۭتۍ تہٕ انور صٲبس سۭتۍ ییٚمۍ مُلاقات کوٚرمُت، یِمو بُزرگو منٛز گوٚو اکھ کھڑا، دوٚپُن، کیٛاہ مانہٕ نہٕ بہٕ ویٖری صٲب چون؟ بہٕ تُلے ہمیشہِ یوٚتام بہٕ زِندٕ چھُس، توٚتام تُلے بہٕ اتھٕ تھوٚد۔ مےٚ دوٚپمس، کیٛازِ؟ دوٚپُن، ییٚلہِ بہٕ قنوٗتِ وِترس منٛز چھُس اتھٕ تھوٚد تُلان، اللهم اهدني فيمن هديت وعافني فيمن، مےٚ چھِ تِم نارٕ تٮ۪نٛگل یِوان چشمن برٛونٛہہ کُن، یِم مےٚ گۄڈٕنٮ۪تھ چھِ ترٛاونہٕ آمٕتۍ، ییٚلہِ مےٚ پننہِ مسجدِ منٛز قنوٗتِ وِترس منٛز اتھٕ چھِ تھوٚد۔ یارِ پٲرِچ مثال تہِ چھِ، تاریخ تہِ چھِ یِمو چیٖزو سۭتۍ بٔرِتھ، یہِ علاقہٕ تہِ چھُ ییٚمہِ تاریخ سۭتۍ بٔرِتھ۔ مگر یعقوب علیہ السلامن ووٚن نیٚچوٮ۪ن، تُہۍ تھٲیوا میون یہِ مِشن زِندٕ میانہِ مرنہٕ؟ یارٕ پوریُک جوان، کۄلگامیُک جوان، اسلام آبادُک جوان تھایا یہِ مِشن زِندٕ؟ سُہ دِیا دۄہس منٛز 2 گھنٹہٕ اتھ مِشنس؟ سُہ وٕچھِ نہٕ بہٕ چھُسا صدر سیکرٹری، سُہ وٕچھِ نہٕ بہٕ چھُسا زیُٹھ۔ تٔمِس چھُ وٕچھُن، مےٚ چھُ رۄبن کوٚرمُت منہج سلف الصالح عطا۔ اللہ تعالیٰ ہن چھُ مےٚ توحید و سنتُک نوٗر کوٚرمُت عطا۔ صدرس چھنہٕ زیادٕ درجہِ کینٛہہ، سیکرٹریس چھُنہٕ زیادٕ درجہِ کینٛہہ، زیادٕ درجہِ چھُ تٔمِس، الا الذین آمنوا وعملوا۔ مےٚ چھِ کٲم کرٕنۍ، بحیثیت صدر چھُسا، بحیثیت سیکرٹری چھُسا، بحیثیت ممبر چھُسا، میانہِ ذٔریعہٕ گژھِ مِشنس آبیٲری گژھٕنۍ، میانہِ ذٔریعہٕ گژھن اختلافٕکۍ دروازٕ بنٛد گژھٕنۍ، میانہِ ذٔریعہٕ گژھِ یہِ مِشن روزُن ہمیشہِ قائم تہٕ دائم۔ ییٚلہِ نیٚچوِ یورٕ دیُت جواب، قالوا نعبد إلهك وإله آبائك إبراهيم وإسماعيل وإسحاق إلها واحدا ونحن مسلمون۔ امہِ پتہٕ پٔرِو، تلك أمة قد۔ نیٚچویو، یہِ تہٕ ؤنِوٕے یوت، نیٚچویو، یہِ تہٕ مٲلِس دِیِو خۄش فہمی یوت۔ وۄنۍ تھٲیزیو یاد، مول گوٚو پننِس مِشنس منٛز کامیاب، مٲلِس میلوٕ تی یہِ تٔمۍ کوٚروٕ۔ ولكم ما كسبتم، تُہۍ تھٲیزیو یاد، وۄنۍ یہِ تُہۍ کٔرِو، تۄہہِ میلوٕ تہِ۔ ولا تسألون عما كانوا يعملون۔ أکِس اکھ سٕنٛدِ عملہِ متعلق ییٖوٕ نہٕ تُہۍ پرٛژھ گٲر کرنہٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ تفرغ لعبادتی، ییٚمہِ مِشنہٕ تہٕ عبادتہٕ خٲطرٕ تہٕ ییٚمہِ دعوت خٲطرٕ کٔرِو وق۔ یہِ مہٕ ؤنِو، I am busy, I am over busy۔ وعدٕ چھُے کران رۄب، أملأ صدرك غنى وأسد فقرك۔ میری زندگی میں ایسی مثالیں ہیں، بہت ساری مثالیں۔ میں ان لوگوں کو جانتا ہوں، یِمو ییٚمہِ مِشنہٕ خٲطرٕ وقت چھُ کوٚڑمُت، تِم تُلۍ پتھرٕ پروردگارن۔ وٕنکیٚس کرنٲے معراج ذاتِ پاکہِ حضرت اللہ۔ معراج دٔپِتھ گوٚو تھزر دیُتنکھ پروردگارن۔ مےٚ کُس زانہِ؟ زانہِ ہا کانٛہہ؟ بہٕ چھُس اَکہِ غریٖب گرُک، بہٕ چھُس مِڈل فیملی ہُنٛد، مگر الحمدللہ ییٚمہِ مِشنہٕ خٲطرٕ چھُس تھوڑا محنت کران۔ اللہ تعالیٰ ہن تھوو دُنیا تہِ آباد، اللہ تعالیٰ تھایہِ آخرت تہِ آباد انشاءاللہ۔ تُہُنٛد تہِ تہٕ میون تہِ، یُس ییٚمہِ مِشنہٕ خٲطرٕ وقت دِیہِ، وعدٕ چھُس اکھ کرتھ دِلہٕ کِنۍ غنی، غربت ژٔلرایی پننہِ فضلہٕ سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ وإلا تفعل، اگر دپکھ مےٚ چھنہٕ فرصت، اگر دپکھ بہٕ چھُس آوُر، یہِ ٲس میٲنِس مٲلِس یہِ مسجد بارِ، یہِ حلقہٕ بارِ، یہِ تحصیل بارِ، یہِ درسِ قرآن بارِ، یہِ درسِ حدیث بارِ، یہِ حلقہٕ ایکٹیویٹ کرُن بارِ۔ وإلا تفعل، وۄنۍ اگر ژٕ یہِ کرن وول بنکھ نہٕ کینٛہہ، أملأ يديك شغلا، وفي رواية أملأ صدرك شغلا، ہتا دِل ہا کرے آوُر، دِل ہا کرے آوُر، ہۄتھ کارس تہِ دِکھ تھپھ، یتھ کارس تہِ دِکھ تھپھ، نہ کرے ہپٲرۍ برکت، نہ کرے یپٲرۍ برکت۔ 10 کنالن بنایکھ باغ، 20 کنالن بنایکھ باغ، 50 کنالن بنایکھ باغ، مگر یٔڈ کھسی نہٕ، شکم سیری کرے نہٕ زٕہٕے۔ وإلا تفعل، ہرگاہ نہٕ یتھ مِشنس سادن وول بنکھ، ہرگاہ نہٕ عبادت خٲطرٕ، ییٚمہِ منہج خٲطرٕ فرصت کرن وول بنکھ، أملأ يديك شغلا، اتھٕ تھاوے آوٕرۍ، زٕہٕے یی نہٕ فرصت عبادت خٲطرٕ، زٕہٕے یی نہٕ فرصت تلاوت خٲطرٕ۔ ولم أسد فقرك، خبر کۭژاہ محنت کر تہٕ غربت ژٔلرایی نہٕ زٕہٕے ذاتِ پاکہِ حضرت اللہ۔ وقت فرصت ہے کہاں، کام ابھی باقی ہے۔ وُنہِ چھِ واریاہ کٲم کرٕنۍ۔ ژٕ کیٛاہ چھُکھ وٕچھان، شرک کِتھ پٲٹھۍ چھُ پھٔہلاونہٕ یِوان؟ ژےٚ چھےٚ پتہ شرکس کِتھ پٲٹھۍ چھُ گۄڈ برنہٕ یِوان؟ آز چھُ یتھ پیٖڈِس پٮ۪ٹھ قرآن و حدیثس تٲویٖل کٔرِتھ شرکس یِوان مذموم دلیٖل دِنہٕ۔ ژٕ چھُکھ اکہِ پاک مِشنہٕ خٲطرٕ آمُت منتخب کرنہٕ۔ ژےٚ چھُے علامہ اقبال ونان، وقت فرصت ہے کہاں، کام ابھی باقی ہے، نور توحید کا اتمام ابھی باقی ہے۔ وُنہِ چھُے ژےٚ گامہٕ گامہٕ پھیرُن، وُنہِ چھُے ژےٚ توحید و سنتُک مِشن گرٕ گرٕ، قریہ قریہ واتناوُن۔ یُتھ نہٕ دپکھ بہٕ تھوٚکُس، تھکنُک ہیٚزِ نہٕ ناو۔ یُتھ نہٕ دپکھ مےٚ کٔر شاید فاینل ٹارگیٹ اچیو۔ ژےٚ چھُے وُنہِ واریاہ محنت کرٕنۍ، ژٕ چھُکھ وُنہِ واریاہ ذمہٕ دار۔ رۄبس مٔنٛگۍ زِ کیٛاہ؟ اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه۔ زندٕ تھاون والہِ، زندٕ تھٲوزِم اسلامس پٮ۪ٹھ، موت ییٚلہِ دیٖہم، موت دیٖزِم ایمانس پٮ۪ٹھ۔ یہِ مِشن گژھِ روزُن تا حیات قائم، گرن پننٮ۪ن منٛز، بستین پننٮ۪ن منٛز، محلن پننٮ۪ن منٛز۔ تۄہہِ پٮ۪ٹھ چھِ نظر، تۄہہِ پٮ۪ٹھ چھِ زیادٕ ذمہٕ دٲری، تُہۍ چھِو ڈٮ۪کہٕ ٹِک۔ یہِ چھُنہٕ اکھ جامع کینٛہہ، یہِ چھُنہٕ اکھ انسٹیٹیوٹ کینٛہہ، یہِ چھُ اکھ تحریک یتھ پٮ۪ٹھ چھِ نظر سٲرسٕے علاقس۔ ییٖتیٛاہ تُہۍ ٲسِو مضبوٗط، تیوٗتاہ پیٚیہِ گِردُ نواحس پٮ۪ٹھ تُہُنٛد گُڈ اِمپیکٹ۔ یوٗتاہ تُہۍ ٲسِو کمزور، تیوٗتاہ پیٚیہِ گِردُ نواحس پٮ۪ٹھ bad impact. It depends upon you. وۄنۍ چھُ یہِ تۄہہِ پٮ۪ٹھ دارمدار، تُہۍ کوٗتاہ روٗزِو پننِس مِشنس پٮ۪ٹھ قائم و دائم۔ مسجد چھو عالی شان بنٲومٕژ، بنٲوِو جنتس منٛز عالی شان گرٕ پروردگار۔ مگر وُنہِ چھُو یتھ واریاہ پرٕ۔ أزیُک جمعہ گژھِ سۄ پرگی دوٗر کرٕنۍ۔ وقت نِمہٕ نہٕ بہٕ زیادٕ کینٛہہ۔ سلام پھِرِتھ گُزٲرزیو مےٚ سۭتۍ 10 منٹ۔ سلام پھِرِتھ سۄنت پٔرِو، تمہِ پتہٕ تھوٚد ؤتھزیو۔ کانٛہہ دپہِ 5000، کانٛہہ دپہِ 10,000، کانٛہہ دپہِ 20,000۔ انشاءاللہ یۄس ہن از پرٕ چھِ، سۄ ہن گژھِ مکمل گژھٕنۍ، گژھیا؟ انشاءاللہ۔ مگر سلام پھِرِتھ ؤتھزیو نہٕ سۭتی تھوٚد کینٛہہ۔ پتھر بِہزیو، 10 منٹ دیٖزیو مےٚ سۭتۍ، ییٚلہِ أسۍ فرضٕچ زٕ رکٲژ پرو، پتہٕ ؤتھزیو تھوٚد۔ 5,000، 5,000، 10,000، 10,000، از گژھن رۄپیس 10-20 لچھ اسہِ جمع گژھٕنۍ۔ رۄب کرِوٕ پننِس رحم و کرمس اندر جاے۔ وآخر دعوانا أن الحمد لله رب العالمين.